ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ، اللہ تعالیٰ تھٲوِنو سلامت۔ چوٗنٛکہِ حالات، یِم وبٲیی حالات چھِ، یِم چھِ دۄہ کھۄتہٕ دۄہ تیزٲنی۔ یُس تعلیٖمی نظام اوس سکوٗلو منٛز چلان، تہٕ تَتھ ووت سٮ۪ٹھاہ دَدارٕ۔ تہٕ تۄہہِ بَچَن پٮ۪ٹھ چھِ یہِ ذِمہٕ دٲری، یُس أسۍ وٕنکیٚنَس چلان چھُ، آن لاین کلاسز چلان چھِ، تُہۍ تُلِو یِمَن فٲیدٕ۔ گَرِ بِہِتھ کِتابَن کُن دِیِو توجہ۔ پَرنَس سۭتۍ سۭتۍ کٔرِو لیکھنَس منٛز تہِ مہارت حٲصِل۔ پَنُن وقت مہٕ کٔرِو ضایع کینٛہہ تہِ، تِکیٛازِ یِنہٕ وٲلِس زمانَس منٛز آسہِ ذِمہٕ دٲری تۄہہِ پٮ۪ٹھ۔ تُہۍ ٲسِو ذِمہٕ دار یِنہٕ وٲلہِ زمانُک، سورُے کار آسہِ تۄہہِ بَچَن چلاوُن۔ لہذا پَنُن پان تہٕ پَنٕنۍ زِندگی بچٲیِو۔ بُتھِ مُشکِلاتو ہُنٛد سامنہٕ کرنہٕ باپتھ کٔرِو پَنُن پان تیار۔ پانَس منٛز بڑٲیِو قٲبلیت تہٕ اخلاق تہٕ کردار، یُتھ تُہۍ پرٛٮ۪تھ رنٛگَس منٛز دُنیاہَس پَنُن کامیاب بناونَس سۭتۍ سۭتۍ تہِ ٲخرتَس تہِ تُہٕنٛدِ خٲطرٕ بہتر آسہِ۔ ٹاٹھیو بچو، ٲٹھمہِ جمٲژ باپتھ چھِ أسۍ سبق پران پالیتھیٖن۔ أزیُک حصہٕ کرٕ بہٕ پیش، وۄمید چھم کہِ تُہۍ تھٲیِو توجہ۔ ییٚتٮ۪ن کرو أسۍ پالیتھیٖنس متعلق کتھ، ییٚمیُک ورتاو دۄہ کھۄتہٕ دۄہ درٛوس عالمہٕ باپتھ پریشٲنی پٲدٕ کران چھُ، تِکیازِ نہ چھُ یہِ زٔمیٖنس منٛز ہۄژان تہٕ نہ گلان، نہ میٚژِ سۭتۍ شرٛپان تہٕ نہ چھُ دزان۔ أسۍ چھِ بازرٕ چیٖز مٔلۍ ہٮ۪وان، بامے سُہ سبزی یا سلاد ٲسِن یا مٮ۪وٕ حوزری یا نٲلۍ پلو ٲسِن۔ یِم سٲری چیٖز چھِ أسۍ یِمنٕے مُختٔلِف قٕسمہٕ کٮ۪ن پالیتھیٖن ٹھیلہٕ یا لِفافہٕ نٮ۪بر دٲرِتھ دِوان۔ یہِ اوس أزیُک سبق، یعنی ٹاٹھیو بچو، أسۍ چھِ کتھ کران پننِس ماحولس متعلق، یتھ ماحولس کُس ددارٕ واتنوو اسہِ پننیو اتھو، پننہِ خۄد غرضی سۭتۍ۔ اکھ نفر چھُ پالیتھیٖنُک کاربار کران۔ یہِ چھُنہٕ، گورنمنٹ چھِ زبٲنۍ کاغذی طور بین لاگان، مگر رِشوت یا باقیو چیٖزو، یِم اتھ سۭتۍ منسلک آفیسر چھِ، تِم چھِ پونٛسہٕ رٔٹِتھ باقین لُکن خٲطرٕ وبال بنان۔ یِتھے پٲٹھۍ چھِ یِم کاربار کرن وٲلۍ۔ پرٛٮ۪تھ کٲنٛسہِ پزِ ہے پنٕنۍ ذِمہٕ دٲری نِباوٕنۍ۔ اَسہِ پزِ نہٕ، کاربار وٲلِس تہِ پزِ نہٕ اتھ یہِ کاربار کرُن کینٛہہ تہِ، بناون وٲلِس تہِ پزِ سونٛچُن کہِ بہٕ چھُس رۄپیہِ 10 زینان، مگر یِم رۄپیہِ 10 زیننہٕ سۭتۍ چھُ مےٚ کُنِس فٲیدٕ میلان، تہٕ مگر اکھ وقت واتہِ یتھ دُنیاہس پٮ۪ٹھ بسن والٮ۪ن لُکن واتہِ نۄقصان، تہٕ یِم گژھن خراب، یِمن واتہِ ددارٕ، زٔمیٖنہِ واتہِ ددارٕ، تِکیازِ یہِ پالیتھیٖن، نہ چھُ یہِ دۄدرٲنی، نہ چھُ یہِ ہۄژٲنی، نہ چھُ یہِ میٚژِ منٛز شرٛپٲنی، تہٕ نہ چھُ یہِ دزٲنی۔ یہِ چھُ اکھ سُہ وبا، اللہ تعالیٰ بچٲیِن، ییٚمہِ سۭتۍ سٲنۍ زندگی خراب گژھِ۔ یہِ اوس أزیُک سبق۔ وۄمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔